السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ بوأنا لإبراهيم مكان البيت ألا تشرك بي شيئا، ألا تشرك بي شيئا وطهر بيتي للطائفين والقائمين والركع السجود. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم اهدنا فيمن هديت، وعافنا فيمن عافيت، وتولنا فيمن توليت، وبارك لنا فيما أعطيت. اللهم إنا نسألك التقى والعفاف والغنى. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايات، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛز چھم دِلس آش۔ چھُ سُے اللہ، مےٚ تٔمۍ سٕنٛز چھم دِلس آش۔ تٔمی اوٚننم یِمن دِلہٕ چٮ۪ن أچھن گاش۔ تٔمی اوٚننم یِمن دِلہٕ چٮ۪ن أچھن گاش۔ کُنٮ۪ر زونُم انٮ۪ر شِرکُک مےٚ گوٚو دوٗر۔ کُنٮ۪ر زونُم انٮ۪ر شِرکُک مےٚ گوٚو دوٗر۔ توٚگُم بوزُن چھُ کیٛاہ ظُلمت چھُ کیٛاہ نوٗر۔ تمام تعریٖف، حمد و ثنا، شُکُر تس بابرکت وٲلِس خۄدایس کُن، ییٚمہِ سٕنٛدٮ۪ن دستہِ قۄدرتن اندر ییٚمہِ کائناتٕچ حکوٗمت چھِ، یُس مالک الملک چھُ۔ تبارک الذی بیدہ الملک وہو علی کل شیء قدیر۔ بابرکت وول چھُ سُہ خۄدا، ییٚمہِ سٕنٛدٮ۪ن دستہِ قۄدرتن اندر کائناتٕچ بادشاہت چھِ، کائناتٕچ حکوٗمت چھِ، کائناتُک نظام چلاون وول چھُ، اور سُہ چھُ ہر کُنہِ چیٖزس پٮ۪ٹھ طاقت تھاون وول۔ سُے چھُ حکوٗمت عطا کرن وول۔ سُے چھُ کٲنٛسہِ شخصس بادشاہت کران عطا، کٲنٛسہِ چھُ بادشاہت چھینان، کٲنٛسہِ چھُ عزت کران عطا اور کٲنٛسہِ چھُ عزت چھینان۔ بیان فرماوان یِہوٚے عرشہِ وول آغہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمن کُن۔ قل، فرمٲیِو حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یعنی منٛگِو حض رۄبس، اللہم، یا اللہ، مالک الملک، اے خدایا، اے پروردگار، ژٕ چھُکھ مالک الملک۔ تؤتی الملک من تشاء، ییٚمِس یژھان چھُکھ بادشاہت دِنۍ، تٔمِس چھُکھ دِوان۔ سُہ رۄب کران عرض، رۄب فرماوان، منٛگِو حض یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اللہم مالک الملک، اے مالک الملک، اے سانہِ بادشاہ، اے سانہِ حکمران، تؤتی الملک من تشاء، ییٚمِس یژھان چھُکھ تٔمِس چھُکھ بادشاہت کران عطا۔ وتنزع الملک ممن تشاء، ییٚمِس یژھان چھُکھ بادشاہت نِنۍ تٔمِس چھُکھ نِوان۔ وتعز من تشاء، ییٚمِس یژھان چھُکھ عزت چھِس عطا کران۔ وتذل من تشاء، ییٚمِس یژھان چھُکھ عزت نیُن تٔمِس چھُکھ نِوان۔ بیدک الخیر، یہِ چھُ چانٮ۪ن دستہِ قۄدرتن اندر۔ انک علی کل شیء قدیر، ژٕ چھُکھ ہر کُنہِ چیٖزس پٮ۪ٹھ، ہر کُنہِ چیٖزس پٮ۪ٹھ طاقت تھاون وول رۄب۔ حکوٗمت، بادشاہت، سلطنت عطا کرن وول چھُ رۄب۔ کٔمِس دی؟ غیر مسلمس دِیا یا مسلمانس دِیا؟ رب کران بیان أمِس ابراہیم علیہ الصلوۃ والسلامس متعلق۔ فرماوان در سورہ بقرہ، ألم تر إلى الذي حاج إبراهيم في ربه أن آتاه الله الملك۔ یاد پٲیِو حض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ألم تر، تۄہہِ وٕچھِو نہ حض تٔمِس شخصس کُن، یعنی نمروٗدس کُن، ییٚمۍ ابراہیم علیہ الصلوۃ والسلامس سۭتۍ لوٚڑ، بحث لوگُن کرُن ربس متعلق۔ ربس متعلق لوگُن بحث کرُن أمۍ نمروٗدن ابراہیم علیہ الصلوۃ والسلامس سۭتۍ۔ أن آتاه الله الملك، ییٚمِس رب العالمینن بادشاہت ٲس عطا کٔرمٕژ أمِس نمروٗدس۔ أمِس ٲسٕن حکوٗمت کٔرمٕژ عطا۔ أمی نمروٗدن لوگ لڑُن، بحث کرُن ابراہیم علیہ الصلوۃ والسلامس سۭتۍ ربس متعلق۔ إذ قال إبراهيم ربي الذي يحيي ويميت۔ یہِ لوٚگُس وننہِ نمروٗد، آ ابراہیم علیہ السلام، ژٕ کُس خۄدا چھِیَن مانان؟ چون خۄدا کُس؟ إذ قال إبراهيم، ابراہیم علیہ الصلوۃ والسلام چھُس واپس دِوان جواب، ربي الذي يحيي ويميت۔ میون رب چھُ سُہ یُس انسانس زِندٕ چھُ کران اور یُس ماران چھُ انسانس، یُس زندگی چھُ عطا کران اور یُس مارن وول خۄدا چھُ۔ يحيي ويميت۔ نمروٗدن ووٚنُس واپس، قال أنا أحيي وأميت۔ ہے، بہٕ تہِ چھُس زِندٕ کران تہٕ بہٕ تہِ چھُس انسان ماران۔ یہِ چھُس واپس دِوان۔ غروٗر اوسُس، تکبر اوسُس، خۄدایتُک دعویٰ اوس کران۔ یِتھ کٔنۍ فرعونن ووٚن، أنا ربكم الأعلى۔ قومس دوٚپُن، بہٕ چھُس تُہُنٛد تھوٚد رب۔ کیازِ ییٚمِس شخصس حکوٗمت میلے، سُہ چھُنہٕ پتہٕ باقین، یعنی زانان پتہٕ کیٛاہ، ریٚیہِ ہٕنٛز تہِ کھۄتہٕ بدتر۔ سُہ چھُ پتہٕ لتہٕ موٚنٛڈ کران لوٗکن۔ سُہ چھُ دپان، بس، مےٚ ہیوٚر چھُنہٕ وۄنۍ کانٛہہ۔ یُس بوٚڑ مۄہنیوٗ بنان، تٔمِس تہِ پتہٕ خۄدا گژھان مٔشِتھ۔ تُہۍ کٔرِو غور، تُہۍ کٔرِو غور و تدبر اتھ کتھِ پٮ۪ٹھ۔ غریٖب شخصس چھُ آسان ہمیشہِ خۄدا یاد۔ بٔڑِس مۄہنِوِس چھِ آسان دولتس کُن نظر، أمِس چھُنہٕ پتہٕ خۄدا یاد روزان۔ تۄہہِ آسیو بوٗزمُت، تۄہہِ آسیو وُچھمُت تہِ، تُہۍ چھِو زانان تہِ۔ رب العالمیٖنن کوٚر مُسلمانن حُکم قربان کرنُک، یہِ سُنت چھُ ابراہیم علیہ الصلوۃ والسلامن ہُنٛد۔ اور اتھ پٮ۪ٹھ کٔر عمل پانہٕ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ پانہٕ اوس کران قربان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پننہِ دستہِ مبارکہٕ سۭتۍ۔ یِم آز بٔڑۍ مۄہنی چھِ، تِمو کوٚر نہٕ پانہٕ قربان، تِمو کوٚر بیٚیِس حوالہٕ، سون قربان کٔرۍ زِ ژٕے۔ کینٛژو سوٗز دارالعلوم، کینٛژو سوٗز یِمن بڑٮ۪ن بڑٮ۪ن، یِمن ییٚتہِ دارالعلومن اندر، ہے، تُہۍ کٔرِو سون قربان، کیازِ پانس لارٮ۪کھ ہوٗن۔ یہِ بوٚڑ مۄہنیوٗ پیٚیہِ پتہٕ زٲن تُلنہِ، پتہٕ پیٚیہِ گرٕ پتہٕ گرٕ ماز بٲگراونہِ۔ کیازِ أمِس چھُ پتہٕ آسان پننہِ جایہِ غروٗر، بہٕ چھُس عزت وول، بہٕ تُلہٕ ماز پاو غریٖب سٕنٛدِ خٲطرٕ۔ أمِس چھُ تکبر گژھان پننہِ جایہِ، مےٚ ہیوٗ چھُنہٕ بیٚیہِ کٕہٕنۍ اِنسان۔ تہٕ سُہ کورٕ گژھِ ذلیٖل اگر مےٚ کٲنٛسہِ ماز واتنوو برونٛٹھ کُن، کٲنٛسہِ غریٖب شخصس واتنوو ماز پاو۔ یہِ چھُ اِنسانس پننہِ جایہِ غروٗر، بہٕ چھُس خبر کیٛاہ، بہٕ چھُس ووتمُت زیرٕ عرشس پٮ۪ٹھ۔ پننہِ حکمرٲنی سۭتۍ، پننہِ دولت سۭتۍ۔ یِہوٚے غروٗر ہوو، یِہوٚے تکبر ہوو وقتہٕ کیو نمروٗدو، وقتہٕ کیو فرعونو، وقتہٕ کیو ابو جہلو۔ چھُس نہٕ پانس برابر ہٮ۪وان کٲنٛسہِ۔ غریٖبن لتہٕ مُنڈ کران۔ دپان، بس، مےٚ ورٲے چھُنہٕ وۄنۍ کانٛہہ کائناتس اندر۔ یِہوٚے غروٗر گوٚو أمِس۔ حکوٗمت دِژٕس رۄبن، بادشاہت کٔرٕس رۄبن عطا۔ یِہوٚے لوٚگ وۄنۍ خۄدایتُک دعویٰ کرنہِ یہِ نمروٗد۔ ابراہیم علیہ الصلوۃ والسلامس سۭتۍ لوگُن بحث کرُن، جھگڑٕ لوٚگ۔ یہِ لوٚگ أمِس سۭتۍ لڑٲے کرنہِ، بحث کرنہِ۔ ژٕ کُس چھُکھ رۄب مانان؟ دوٚپنس، بہٕ چھُسَن مانان سُہ رۄب یُس زندگی چھُ بخشان اور یُس موت چھُ دِوان۔ دوٚپنس، قال انا احیی و امیت۔ ہے، بہٕ تہِ چھُسَن انسان زندٕ کران، بہٕ تہِ چھُس انسان ماران۔ ہے، دپان، أمۍ أنۍ جیلہٕ منٛز زٕ شخص، اکھ ترٛووُن یَلہٕ، بیٛاکھ ژھُنُن قتل کٔرِتھ۔ دوٚپنس، یِہوٚے گوٚو میون زندٕ کرُن تہٕ یِہوٚے گوٚو میون مارُن۔ ابراہیم علیہ الصلوۃ والسلام اوس فہیم، أمِس اوس سمجھ بوٗجھ کوٚرمُت پروردگارن عطا۔ أمۍ کیٛاہ ووٚن واپس جواب؟ قال ابراہیم فإن اللہ یأتی بالشمس من المشرق فأت بها من المغرب۔ اے نمرود، اللہ تبارک و تعالیٰ چھُ آفتابس کھالان مشرق کہِ طرفہٕ اور مغرب کِنۍ چھِس لوسناوان۔ فأت بها من المغرب، ژٕ کھالتن یہِ آفتاب مغرب کِنۍ طرفہٕ۔ یہِ چھُس یورٕ ترٛاوان، یورٕ ترٛوو یہِ سوال۔ یہِ اللہ تعالیٰ چھُ مشرق کِنۍ آفتاب کھالان اور مغرب کِنۍ چھُس لوسناوان۔ ژٕ کھالتن مغرب کِنۍ آفتاب، مشرق کِنۍ لوسناو۔ رۄب کران بیان، فبهت الذي كفر۔ لاجواب گوٚو، لاجواب گوٚو نمرود۔ کِہیٖنۍ ہیوٚک جوابا چھُسا کانٛہہ؟ ہیٚکیٛاہ آفتاب مغرب کِنۍ کھٲلِتھ نمرود؟ یہِ گوٚو لاجواب۔ فبهت الذي كفر، ہکا بکا چھُ گژھان روٗزِتھ۔ والله لا يهدي القوم الظالمين۔ اللہ تبارک و تعالیٰ چھُنہٕ ظٲلِم قومس ہدایت بخشان۔ ظٲلمن چھُنہٕ پروردگار ہدایت کران کینٛہہ۔ یُس تکبر ہاے، یُس گُمنڈی ہاے، تٔمِس بخشہِ نہٕ پروردگار ہدایت، نہ ہیٚکٮ۪س کانٛہہ ہدایت کٔرِتھ۔ یوٚتام نہٕ انسان غور و تدبر کرِ پروردگار سٕنٛدٮ۪ن آیات مبارکن پٮ۪ٹھ، أمِس انسانس توٚتام ہدایت میلہِ نہٕ کینٛہہ۔ غور چھُ کرُن، تدبر چھُ کرُن آیات مبارکن پٮ۪ٹھ۔ یہِ چھِ سۄ کِتاب قرآن مجید، یۄس ہدایتٕچ کِتاب چھُ، مگر ییٚلہِ أسۍ پرو، ییٚلہِ أسۍ غور و تدبر کرو اتھ پٮ۪ٹھ، کانٛہہ ہیٚکہِ نہٕ ہدایت بخشِتھ کٲنٛسہِ انسانس۔ کانٛہہ انسان ہیٚکہِ نہٕ ہدایت، یوٚتام نہٕ ہدایت کرٮ۪س عرشہِ وول آسہِ۔ فرماوان قرآن مجیدس اندر عرشہِ وول آقا محمد عربی صلی اللہ تعالیٰ علیہ وسلم ہن، انک لا تسمع الموتى۔ قومس اوس دعوت دِوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ قومن مونۍ نہٕ دعوت، قومن مونۍ نہٕ دعوت، بار بار اوس دعوت دِوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرمووُکھ، انک لا تسمع الموتى۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ نہ حض ہیٚکِو یِم موٗدمٕتۍ بوزنٲوِتھ کینٛہہ۔ تَمہِ ساتہٕ کٮ۪ن تِمن مُشرِکن آو وننہٕ موٗدمٕتۍ۔ انک لا تسمع الموتى ولا تسمع الصم الدعاء اذا ولوا مدبرين۔ نہ ہیٚکِوکھ تُہۍ پنٕنۍ پُکار بوزنٲوِتھ یِم زٔڑۍ۔ اذا ولوا مدبرين، ییٚلہِ یِم بُتھ پھِرِتھ آسن تۄہہِ نِش ژلان، روگردان آسن بنان، ییٚلہِ تِم ژلان آسن تُہنٛدِ دعوتہٕ نِش۔ ییٚلہِ دعوت اوس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم دِوان، حقٕچ دعوت، توحیدٕچ دعوت، لوٗکھ ٲسۍ ژلان امہِ دعوتہٕ نِش۔ لوٗکھ ٲسۍ نہٕ بوزان۔ لوٗکھ ٲسۍ نہٕ مانان کینٛہہ، مُشرِک ٲسۍ نہٕ مانان کینٛہہ۔ رۄبن کوٚرُس بیان، "ولا تسمع الصم الدعاء اذا ولوا مدبرین۔" تُہۍ نہ حض ہیٚکِوکھ یِم زٔرۍ بوزنٲیِتھ کینٛہہ، پنٕنۍ پُکار، "اذا ولوا مدبرین"، ییٚلہِ یِم ژلان آسن تۄہہِ نِش بُتھ پھِرِتھ۔ "وما انت بہاد العمی عن ضلالتہم۔" تُہۍ نہ حض ہیٚکِو یِمن انٮ۪ن، یعنی ہدایت کٔرِتھ کینٛہہ، تُہۍ ہیٚکِوکھ نہٕ واپس امہِ گمرٲہی نِش أنِتھ کینٛہہ ہدایتس کُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ "وما انت بہاد العمی۔" یِمن انٮ۪ن ہیٚکِو نہٕ تُہۍ وتھ ہٲیِتھ کینٛہہ، یِم أنۍ ہیٚکِوکھ نہٕ تُہۍ امہِ گمرٲہی نِش واپس أنِتھ کینٛہہ، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ "ان تسمع الا من یؤمن بآیاتنا۔" تُہۍ حض ہیٚکِو صرف تہٕ صرف تِم میانہِ آیات بوزنٲیِتھ۔ "ان تسمع الا من یؤمن بآیاتنا۔" تِم لوٗکھ ہیٚکِوکھ بوزنٲیِتھ یِم ایمان انن، یِم ایمان انن میانٮ۪ن آیاتن پٮ۪ٹھ، یِم میٲنۍ آیات آسن بوزن وٲلۍ، مانن وٲلۍ۔ "فہم مسلمون"، تِمے حض چھِ فرمان بردار، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِم آیات، میانٮ۪ن آیاتن پٮ۪ٹھ، میانٮ۪ن یِمن نِشٲنٮ۪ن پٮ۪ٹھ، یعنی ایمان آسن انان۔ یِمے یوت ہیٚکِکھ بوزنٲیِتھ، یِمے حض چھِ مُسلمان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ہدایت، یہِ چھُ رۄبہٕ سٕنٛدِ طرفہٕ۔ ہدایت کٔمِس کرِ پروردگار؟ کُس آسہِ رۄب، یعنی ہدایت وول، کٔمِس بخشہِ رۄب العالمین ہدایت؟ رۄب کرن بیان قرآن مجیدس اندر، پس ییٚمِس شخصس سۭتۍ رۄب العالمین یژھان چھُ ہدایت کرُن، ییٚمِس یژھان چھُ ہدایت کرُن، "یشرح صدرہ للاسلام"، تٔمِس شخصس چھُ یہِ سیٖنہٕ کھولان اسلام کہِ خٲطرٕ۔ تٔمِس چھُ کھولان اسلام کہِ خٲطرٕ سیٖنہٕ، ییٚمِس رۄب العالمین یژھان ہدایت کرُن۔ گوٚو، ہدایت چھُ رۄبہٕ سٕنٛدٮ۪ن دستِ قۄدرت اندر۔ رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو پجاو پننِس چچہِ بابس یہِ ابو طالبس چاندس پٮ۪ٹھ۔ واز پڑیانس کیٛاہ؟ "قل"، اے میانہِ چچہِ باب، ٲخری وقت ووتُے، ٲخری وقت ووتُے، "قل لا الہ الا اللہ"، پَر وٕنکٮ۪ن لا الہ الا اللہ، "اشہد لک بہا یوم القیامہ"، بہٕ حض تارے گوٲہی، بہٕ حض تارے گوٲہی محشر کِس مٲدانس اندر، اے میانہِ ابو طالب، میانہِ پِترٕ، ژٕ پَر یُتُے یوت لا الہ الا اللہ۔ گوٲہی چھِ دِوان محمد رسول اللہ، شہادت تاری محشر کِس مٲدانس اندر۔ کریانس زارٕ پار، مگر رب العالمینن کیٛاہ ووٚن؟ "انک لا تہدی من احببت"۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ نہ حض ہیٚکِو تٔمِس شخصس ہدایت کٔرِتھ ییٚمۍ سُنٛد تۄہہِ محبت چھُو۔ محبت اوسُس نا پننِس پِترٕ سُنٛد، ییٚمۍ پِترن روٚچھ محمد رسول اللہ۔ "انک لا تہدی من احببت ولکن اللہ یہدی من یشاء"۔ تُہۍ نہ حض ہیٚکِو تٔمِس شخصس ہدایت کٔرِتھ ییٚمۍ سُنٛد تۄہہِ محبت چھُو۔ ہدایت بخشہِ تٔمِس پروردگار ییٚمِس یژھِ۔ "ولکن اللہ یہدی من یشاء"۔ ییٚمِس رۄب یژھِ ہدایت کرُن، تٔمِس کرِ ہدایت۔ ہدایت خٲطرٕ چھِ یِہوٚے کِتاب، ییٚلہِ أسۍ پرو، ییٚلہِ أسۍ غور و تدبر کرو یِمن آیاتِ مبارکن پٮ۪ٹھ، اَسہِ میلہِ ہدایت۔ رۄب چھُ ہدایت کرن وول۔ أسۍ چھِ بار بار منگان پروردگارس، "اہدنا الصراط المستقیم"، رۄبا، اَسہِ ہاو تہٕ سیٚز وَتھ، اَسہِ ہاو تہٕ سیٚز وَتھ، اے سانہِ رۄبا، سیٚز وَتھ کر تہٕ عطا۔ بار بار چھِ أسۍ منگان۔ یِہوٚے ابراہیم علیہ السلام، کۭتیاہ پھِرِ چھُ، کۭتیاہن سورہ شریفن اندر چھُ آمُت ذِکِر کہِ کۭتیاہ لٹہِ چھُ پران پننِس قومس، پننِس مٲلِس واز، مگر تِم چھِنہٕ واپس پھیران پننہِ امہِ بت پرستی نِش۔ در سورہ شعراء چھُ کران بیان رب العالمین، "واتل علیہم نبأ ابراہیم"۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ کٔرِو حض ابراہیم علیہ الصلوۃ والسلام ہُنٛد واقعہ بیان یِمن لوٗکن۔ ابراہیم علیہ الصلوۃ والسلام ہُنٛد واقعہ کٔرِو بیان لوٗکن۔ کیٛاہ واقعہ؟ "اذ قال لأبیہ"، وقومه ما تعبدون۔ ؤنِو حض یِمن لُکن، ییٚلہِ ابراہیم علیہ السلامن ییٚلہِ پننِس مٲلِس، پننِس قومس دوٚپ، تُہۍ کٕہٕنٛز چھِو عبادت کران؟ قالوا نعبد اصناما، أسۍ حض چھِ کران بُتن ہٕنٛز عبادت۔ اصناما فنظل لها عاکفین، اور أسۍ حض چھِ راتس دۄہس آسان یِمن برونٛٹھ کنہِ یہِ عبادت کران۔ أسۍ چھِ آسان یِمن راتس دۄہس حض چھِ آسان أسۍ یِمنٕے عبادت کران۔ قال هل، یِمن پرٛژھِو، قال هل يسمعونكم إذ تدعون۔ ابراہیم علیہ الصلوۃ والسلام ونان یِمن قوم کٮ۪ن لوٗکن، یِمن بُت پرستن، هل يسمعونكم إذا تدعون؟ اے لوٗکو، اے قوم کیو لوٗکو، کیٛاہ ییٚمہِ ساتہٕ تُہۍ یِمن منٛگان چھِو، ییٚمہِ ساتہٕ تُہۍ یِمن دعوت چھِو آسان دِوان، ییٚلہِ تُہۍ منٛگہٕ منٛگ چھِو آسان کران، يسمعونكم، یِم چھا تُہنٛز یہِ پُکار بوزان؟ یِم بُت چھا بوزان یہِ پُکار تُہنٛز؟ کیٛاہ یِم چھا تُہنٛز یہِ دُعا بوزان وٲلۍ؟ أو ينفعونكم أو يضرون۔ کیٛاہ تۄہہِ چھِ یِم نفع تہٕ نۄقصان واتناوان؟ کُنہِ قٕسمُک نفع نۄقصان واتنووا یِمو بُتو تۄہہِ؟ یِمو کیٛاہ دیُت واپس جواب؟ یِمو ہیوٚک نہٕ کِہیٖنۍ جواب دِتھ، یِمو ووٚن سُے جواب، یہِ مےٚ پٔتمہِ پھِرِ ووٚن۔ قالوا بل وجدنا آباءنا كذلك يفعلون۔ اَسہِ حض وُچھ پٔتِم لوٗکھ پنُن مول موج یی کران۔ لہذا چھِ أسۍ سۄے تٔتھۍ پٮ۪ٹھ پٔکِتھ، تٔتھۍ پٮ۪ٹھ چھِ أسۍ، تٔتھۍ مِشنَس پٮ۪ٹھ چھِ أسۍ، مٲلِس ماجہِ ہِنٛدِس مِشنَس پٮ۪ٹھ چھِ أسۍ پکان۔ أسۍ چھِ تَوَے یِہٕنٛز عبادت کران۔ قال أفرأيتم ما كنتم تعبدون۔ اے قوم کیو لوٗکو، اے بُت پرستو، زانٛہہ چھُوا غور کوٚرمُت؟ أفرأيتم، زانٛہہ چھُوا وُچھمُت؟ زانٛہہ چھُوا غور تدبر کوٚرمُت؟ أنتم تعبدون، یِمن ہٕنٛز تُہۍ عبادت چھِو کران، یِمن پٮ۪ٹھ چھُوا غور تدبر زانٛہہ کوٚرمُت؟ أنتم وآباؤكم الأقدمون۔ تُہۍ تہٕ بیٚیہِ پٔتِم لوٗکھ، بیٚیہِ تُہُنٛد آبا و اجداد، بیٚیہِ پٔتِم لوٗکھ، فإنهم عدو لي، تِم سٲری چھِ میٲنۍ دُشمن۔ عدو لي، تِم ہسا چھِ سٲری میٲنۍ دُشمن، إلا رب العالمين، بغیر نہٕ رب العالمین۔ سُے یوت چھُ حق، یُس تمام کائناتُک پالن وول چھُ، یُس تمام کائناتس چھُ پرورش کرن وول رب۔ کُس رب؟ وۄنۍ چھُکھ ونان جواب ابراہیم علیہ السلام، والذي هو يطعمني والذي خلقني فهو يهدين۔ سُہ رب یُس کائناتس پالن وول چھُ، ییٚمۍ ربن بہٕ پٲدٕ چھُس کوٚرمُت، خلقني، ییٚمۍ بہٕ پٲدٕ کوٚرُس، وۄنۍ فهو يهدين، اور مےٚ ہٲوٕن سیٚز وَتھ، اور مےٚ کوٚرُن سیٚزِ وَتھ ہُنٛد ہدایت، مےٚ ہٲوٕن سیٚز وَتھ۔ والذي هو يطعمني ويسقين، سُہ ہسا چھُ سُہ خۄدا یُس خۄدا مےٚ کھیاوناوان تہٕ چاوناوان چھُ۔ یہِ چھُ قومس دِوان جواب۔ سُہ کُس رب العالمین چھُ؟ سُہ کُس حق چھُ؟ عرشہِ وول آگہٕ، یُس مےٚ کھیاوناوان چھُ، یُس مےٚ چاوناوان چھُ۔ وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ ییٚلہِ سا بہٕ بیمار چھُس پٮ۪وان، یہِ کُس وَنان؟ ابراہیم علیہ السلام قومس۔ ییٚلہِ سا بہٕ بیمار چھُس پٮ۪وان، فَهُوَ يَشْفِينِ، سُے چھُم شفا بخشن وول، سُے چھُم شفا دِنہٕ وول، سُے چھُم شفاعت کران عطا۔ وَالَّذِي يُمِيتُنِي ثُمَّ يُحْيِينِ، سُے چھُ مےٚ موت دِنہٕ وول اور سُے کرِ مےٚ محشر کِس مٲدانس اندر بیٚیہِ زِندٕ۔ یہِ چھُ واپس ونان جواب قومس ابراہیم علیہ الصلوۃ والسلام۔ بہرحال، خطبہٕ کِس آغازس اندر کٔر مےٚ اکھ آیتِ مبارکہ تلاوت تۄہہِ برونٛٹھ کنہِ کہِ وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ۔ ییٚلہِ ہسا اللہ تبارک و تعالیٰ ہن ابراہیم علیہ الصلوۃ والسلامس یہِ مقرر کٔر جاے، کعبہ شریفٕچ جاے، کتٮ۪تھ بناو ژٕ رۄبہٕ سٕنٛدِ خٲطرٕ کعبۃ اللہ؟ یہِ کعبہٕ ییٚمہِ ساتہٕ پنُن عیال ترٛووُن تتھ ریگستانس اندر، کعبہٕ کوٚرنس یہِ مقرر جاے، یہِ کتہِ چھُ ژےٚ کعبہ شریف تعمیٖر کرُن۔ یہِ کعبہ شریف اوس منہدم سپدیومُت ییٚلہِ طوفانِ نوح آو۔ ییٚلہِ طوفانِ نوح اوس، قومس آو طوفان، نوح علیہ الصلوۃ والسلام سٕنٛدِس قومس، یہِ کعبہٕ اوس سورُے ؤسۍ پیومُت۔ تُہۍ وٕچھِو، أسۍ کرو غور تدبر، یہِ کعبۃ اللہ، رۄبہٕ سُنٛد گرٕ کیازِ پیوٚو ؤسۍ؟ یہِ کمہِ سۭتۍ پیوٚو ؤسۍ؟ أسۍ ونو سیلاب سۭتۍ پیوٚو ؤسۍ، ییٚلہِ تمہِ ساتہٕ طوفان آو۔ یہِ چھِ لُکن ہٕنٛز نافرمٲنی۔ ییٚلہِ قومن کٔر تمہِ ساتہٕ نافرمٲنی، رب العالمین اوٚن سٲرسٕے زوال، سٲرسٕے کھولُن سیلاب۔ رب کرن بیان، وفار التنور، تندرو منٛز کھوٚت آب تمہِ ساتہٕ، ییٚلہِ طوفان آو قومِ نوحس۔ کٕہٕنۍ چیٖز روٗد نہٕ کھڑا۔ کعبۃ اللہ تہِ پیوٚو ؤسۍ، تَمِچ جاے نِشان تہِ اوس نہٕ پتہٕ کِہیٖنۍ، اوس نہٕ نِشانٕے۔ کعبۃ اللہ ییٚلہِ تعمیٖر آو کرنہٕ، تَمہِ پتہٕ آو 40 ؤری مسجد اقصیٰ تعمیٖر کرنہٕ۔ مسلم شریف کہِ حوالہٕ کرن بیان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، 40 ؤری پتہٕ آو مسجد اقصیٰ یعنی تعمیٖر کرنہٕ۔ یہِ اوس منہدم سپدیومُت یہِ کعبۃ اللہ۔ کہِ یہِ چھِ سۄ نافرمٲنی ییٚلہِ قومن کٔر پننِس پیغمبر سٕنٛز، پننِس پروردگار سٕنٛز، کعبۃ اللہ تہِ پیوٚو ؤسۍ اَمہِ سیلاب سۭتۍ۔ کہِ یہِ اِنسان ییٚلہِ سونٛچہِ سمجھِ نہٕ، تِمو قومو ییٚلہِ نافرمٲنی کٔر، تِمن آو رب العالمین سٕنٛدِ طرفہٕ عذاب، پتہٕ بچو نہٕ رب سُنٛد کعبہٕ تہِ۔ یہِ کرن رب العالمین بیان، ولو یؤاخذ اللہ الناس بظلمہم ما ترک علیہا من دابۃ، ہرگاہ بہٕ لوٗکھ رٹکھ یِہنٛدِ ظلم معصیت کہِ سبب، اور ہیٚکہِ نہٕ کائناتس اندر کانٛہہ تہِ زُو تھاون وول زندگی لٔبِتھ۔ سُہ ٲسۍتن پتہٕ ساروی کھۄتہٕ نیک، ساروی کھۄتہٕ نیک اِنسان، مُتقی تہٕ پرہیزگار، سُہ تہِ ہیٚکہِ نہٕ پتہٕ زندگی لٔبِتھ کینٛہہ۔ ییٚلہِ پروردگار لگہِ رٹہِ لوٗکن امہِ نافرمٲنی سبب۔ ییٚلہِ تَمہِ ساتہٕ کیو لوٗکو کٔر نافرمٲنی، کعبہ شریٖفس تہِ پیوٚو ؤسۍ پیوٚن۔ بہرحال، ییٚلہِ پروردگارن پوٚژھ مقرر آیہِ جاے کرنہٕ کعبہ شریٖف کہِ خٲطرٕ، کمہِ خٲطرٕ؟ لا تشرک بی شیئا۔ اتھ کعبہ شریٖفس اندر گژھِ نہٕ کُنہِ قٕسمُک شریٖک یُن ٹھہراونہٕ۔ رۄبہٕ سٕنٛدِس گرس اندر گژھِ نہٕ یُن شریٖک ٹھہراونہٕ کُنہِ قٕسمُک۔ آسٕرۍ دانس برابر نہٕ۔ وٕچھِو، ییٚمہِ ساتہٕ أسۍ مسجد چھِ کران تعمیٖر، کُنہِ تہِ محلس اندر، کُنہِ تہِ گامس اندر، شہرس اندر، بستی اندر، تتہِ کیٛاہ چھِ أسۍ ونان؟ ییٚلہِ کٲنٛسہِ پُشراوان چھُ کانٛہہ، یہِ ہسا بناوان زیُٹھ، یہِ چھُ پتہٕ مایِکہِ پٮ۪ٹھ کران اعلان، ہے ؤلِو سا، کٔرِو سا رۄبہٕ سُنٛد گرٕ تعمیٖر، ہے رۄبہٕ سٕنٛدِس گرس أنِو سا نیاز، چھُنا ونان؟ مگر ییٚلہِ نٮ۪ماز چھِ لاگان پرٕنۍ، پتہٕ کیٛاہ پران تتہِ؟ تتہِ گوٚو پتہٕ شیعین اللہ۔ ہے، آز چھُ فلٲنۍ سُنٛد دۄہ، آز گٔے تٔمۍ سُنٛدُے درود نجات پروا، کیٛاہ پروا؟ تِم خرافات چھِ پران پتہٕ، پتہٕ چھُنہٕ سُہ رۄبہٕ سُنٛد گرٕ روزان تمہِ وقتہٕ۔ کیٛازِ ییٚلہِ رب العالمین سُنٛد گرٕ ییٚلہِ تعمیٖر کرو، أسۍ ونو پننہِ زبٲنۍ، یہِ ہسا چھُ پروردگار سُنٛد گرٕ، تیٚلہِ چھُ پروردگار أتھۍ قرآنس اندر بیان کران، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یِم چھو تمام مسجد رب العالمین سٕنٛز، یِمن اندر مہٕ ٹھہرٲیِو رب العالمینس کُنہِ قٕسمُک شریٖک۔ تیٚلہِ مہٕ دِیِو بیٚیِس ناد یِمن مسجدن اندر۔ ییٚلہِ رۄبہٕ سُنٛد گرٕ چھُو تعمیٖر کران، ییٚلہِ مسجد چھُ رب العالمین سٕنٛز، تیٚلہِ شوٗبہِ نہٕ بیٚیِس اتھ منٛز ناد دیُن۔ بہٕ کرٕ گرِ تعمیٖر، بہٕ بناو پننہِ خٲطرٕ مکان، مےٚ یِیہِ ہمسایہِ گرٕ تتہِ راج تاج کرنہٕ، مےٚ یِیہِ بیٛاکھ تتہِ راج کرنہٕ، تتھ گرس اندر قانوٗن چلاونہِ۔ نہ، رۄبہٕ سُنٛد گرٕ، رۄبہٕ سُنٛد قانوٗن، رۄبہٕ سُنٛد گرٕ، رب العالمینس منٛگُن، رۄبہٕ سٕنٛز عبادت اتھ گرس اندر۔ فرماوان چھُ، ژٕ کر سا رۄبہٕ سٕنٛدِ خٲطرٕ یہِ تعمیٖر، یہِ گرٕ۔ فرمٲے، لا تشرک بی شیئا، اتھ اندر گژھِ نہٕ رب العالمینس شریٖک یُن ٹھہراونہٕ۔ کمہِ خٲطرٕ؟ وطہر، اور یہِ گژھِ پاک و صاف روزُن، بیتی، میون یہِ گرٕ۔ کمہِ خٲطرٕ؟ للطائفین، طواف کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، والقائمین، قیام کرن والٮ۪ن ہٕنٛدِ خٲطرٕ، والرکع السجود، رکوع تہٕ سجود کرن والٮ۪ن خٲطرٕ گژھِ پاک روزُن۔ امہِ شرک بدعتو نِش پاک کعبۃ اللہ۔ ییٚلہِ کعبہ شریف تعمیٖر اوس کران، یِہوٚے ابراہیم علیہ السلام پنُن فرزند ہٮ۪تھ، اسماعیل علیہ السلام، دپان اکھ اکھ کٔنۍ چھُ لاگان، پران چھُ پروردگارس کُن منٛگان، ربنا تقبل منا۔ ربا، یہِ سون یہِ تعمیٖر کرُن کر قبوٗل پننِس دربارس اندر۔ بار بار چھُ پران، ربنا تقبل منا انک انت السمیع العلیم۔ ژٕ حظ چھُکھ بوزن وول تہٕ زانن وول۔ یہِ اوس ابراہیم علیہ السلام، اسماعیل علیہ السلام مٲلۍ پُتٕر ٲسۍ کعبہ شریفس تعمیٖر کران۔ ییٚلہِ رب العالمینن حُکم کوٚر، ژٕ بناو یہِ تعمیٖر، ژٕ کر اتھ ریگستانس اندر یہِ کعبۃ اللہ کھڑا، ژٕ کر یہِ تعمیٖر۔ دوٚپُن پروردگارس، اے میانہِ رۄبا، یورٕ چھنہٕ نہ بستی کانٛہہ، نہ چھُ انسانا کانٛہہ، یور کُس واتہِ؟ دوٚپُس، ژٕ کر تعمیٖر، یہِ چھنہٕ چٲنۍ کٲم۔ لوٗکھ انٕنۍ چھنہٕ چٲنۍ کٲم، دُنیہکہِ کوٗنو کوٗنو پٮ۪ٹھ انکھ اتھ طواف کرنہٕ خٲطرٕ۔ بہرحال، اللہ تبارک و تعالیٰ ہس منٛگو أسۍ سانہِ پروردگار اَسہِ دِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق، اَسہِ دِ قرآن سمجھنُک توفیق۔ اے سانہِ پروردگار، اَسہِ کر اصلُک ہدایت، اَسہِ کر اصلُک ہدایت، اَسہِ ہاو صراط مستقیم، اَسہِ ہاو صراط مستقیم۔ اے سانہِ پروردگار، اَسہِ دِ قرآن پرنُک توفیق، اتھ پٮ۪ٹھ غور و تدبر کرنُک توفیق۔ اے سانہِ پروردگار، اَسہِ ہاو حدیثُک بہار، اَسہِ ہاو آزٲدی ہُنٛد بہار، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اے سانہِ پروردگار، ظٲلمہٕ سٕنٛدِ ظُلمہٕ نِش نجات۔ اے سانہِ پروردگار، اَسہِ ہاو اسلامُک بہار، اَسہِ ہاو آزٲدی ہُنٛد بہار، اَسہِ ہاو آزٲدی ہُنٛد بہار، اَسہِ ہاو آزٲدی ہُنٛد بہار۔ اے سانہِ پروردگار، اَسہِ ہاو اسلامُک بہار، اَسہِ ہاو قرآنُک بہار، اَسہِ ہاو حدیثن ہُنٛد بہار۔ اے سانہِ پروردگار، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت۔ اے سانہِ پروردگار، یِم وٕنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرُکھ مغفور مرحوم، تِم کرُکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، بزرگن کر پنٕنۍ دستگیری۔ آمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بارک اللہ لنا ولکم فی القرآن العظیم۔